چھُس بہٕ پیغام دِوان سارنٕے، یِم چھِ سٲری میٲنۍ مُقتدی، یِم چھِ سٲری، بہٕ چھُس یِمن سارنٕے ہُنٛد اِمام۔ سُہ گژھِ نہٕ سمجھُن بہٕ چھُس أکِس مسلکُک اِمام، چاہے تٔمۍ سُنٛد تعلق آسہِ کُنہِ مسلکس سۭتۍ، لیکن سُہ گژھِ سمجھُن بہٕ چھُس وٕنکیٚن سارنٕے ہُنٛد اِمام۔ یہِ اگر تصور آسہِ أکِس اِمامس، یہِ اگر تصور آسہِ أکِس خطیٖبس، یہِ اگر تصور آسہِ أکِس بولن وٲلِس کہِ بہٕ چھُس، ٹھیٖک چھُ، میون تعلق چھُ کُنہِ مسلکس سۭتۍ یا کٲنٛسہِ مکتب فکرس سۭتۍ، لیکن بہٕ اگر اِمام چھُس کُنہِ مسجدِ ہُنٛد، بہٕ چھُس یِمن سارنٕے لُکن ہُنٛد اِمام۔ اس لیے تتہِ چھنہٕ تِژھ کتھ کرٕنۍ کینٛہہ تہِ، تیُتھ بول چھُنہٕ تتہِ ونُن کینٛہہ تہِ، تیُتھ کتھ چھنہٕ تِژھ کرٕنۍ کینٛہہ تہِ، ییٚتہِ بیٚیِس کُنہِ مسلکٕچ دِل آزٲری گژھِ۔ تہٕ یہِ چھُ یِمن مسجدو پٮ۪ٹھ یُس وقتٕچ ضروٗرت، یہِ اوس تیٚلہِ وقتہٕ تہِ، وٕنکیٚس چھُ۔ اگر نظر آسہِ تہٕ اگر صرف نظر آسہِ، أسۍ اگر، اکھ چھِنہٕ ونان بصیرت، بیٛاکھ چھِ ونان بصارت۔ اگر أسۍ بصارتہٕ کیو أچھو سۭتۍ وٕچھو، بیٚیہِ بصیرتہٕ کیو أچھو سۭتۍ وٕچھو، تہٕ وٕنکیٚن وٕچھو أسۍ وٕنکیٚن کیٛاہ ضروٗرت چھِ اَسہِ۔ وٕنکیٚن ساروٕے زیادٕ یُس مےٚ باسان چھُ، وٕنکیٚن چھِ ساروٕے زیادٕ اَسہِ ضروٗرت کہِ ییٚتہِ مسجد تعمیٖر چھِ گٔمژٕ، تِمو مسجدو پٮ۪ٹھ گژھِ ہا اتفاقُک تہٕ اتحادُک درس یُن دِنہٕ۔ تَتہِ یُس بولن وول گژھِ آسُن، تَتہِ یُس ونن وول گژھِ آسُن، تَتیُک یُس اِمام گژھِ آسُن، تَتیُک یُس خطیٖب گژھِ آسُن، تٔمِس گژھِ وسیع نظر آسٕنۍ۔ سُہ گژھِ نہٕ کُنہِ مسلکٕچ کتھ کرٕنۍ کینٛہہ تہِ، بلکہِ سُہ گژھِ مجموعی طور اُمت مسلمٕچ کتھ کرٕنۍ۔ بیٚیہِ چھُ تہِ مےٚ ووٚن گۄڈٕنیتھٕے، سون قرآن ییٚلہِ چھُ اکھ، سون کعبہٕ چھُ اکھ، سون نبی اکرم صلی اللہ علیہ وسلم چھُ اکھ، سون اللہ تعالیٰ چھُ اکھ، تَمہِ بعد کیٛازِ چھِ اَتھ یِم، ٹھیٖک چھُ، لۄکٕٹۍ لۄکٕٹۍ اختلاف ہٮ۪کن ٲسِتھ، لیکن تَتھ بُنیادَس پٮ۪ٹھ گژھو نہٕ أکِس بیٚیِس سۭتۍ أسۍ قطع تعلق گژھٕنۍ، أکِس بیٚیِس پٮ۪ٹھ فتویٰ بازی کَرُن کینٛہہ تہِ۔ یہِ چھُنہٕ مُسلمانَن ہُنٛد شیوا کینٛہہ تہِ، یہِ چھُنہٕ اُمت مسلمُک چھُ۔ یہِ پیغام چھُنہٕ اَسہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم دیُتمُت کینٛہہ تہِ۔ یہِ ہٮ۪کہِ کٲنٛسہِ أکِس فردٕ سُنٛد پیغام ٲسِتھ، کٲنٛسہِ، وَنو، یہِ تٔمِس وَنو یُس نعیٖم حکیٖم آسہِ، مولوی صٲب، تٔمۍ سُنٛد پیغام ہیٚکہِ ٲسِتھ، لیکن نبی اکرم صلی اللہ علیہ وسلم چھُنہٕ اَسہِ پیغام دیُتمُت اَسہِ کینٛہہ تہِ۔ نبی اکرم صلی اللہ علیہ وسلم وٕچھِو، أسۍ چھِ وَنان کہ نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ دُنیا پٮ۪ٹھ درٛاے، انہوں نے دو چیزیں چھوڑی۔ یُس اکھ حدیث پاک چھےٚ، میں تمہارے درمیان دو چیزیں چھوڑے جا رہا ہوں۔ تَتھ منٛز چھُ اکھ، بہٕ چھُس تۄہہِ درمیان قرآن لٔگِتھ ترٛاوان اور نبی اکرم صلی اللہ علیہ وسلم کی سنت میں چھوڑے جا رہا ہوں۔ یُس یِمن دۄن تھامہِ رٕتۍ پٲٹھۍ، سُہ گژھِ نہٕ گُمراہ کینٛہہ تہِ۔ گویا قرآنس تہٕ سُنتس یُس تھامہِ، سُہ گژھِ نہٕ گُمراہ کینٛہہ تہِ۔ لیکن ترٛیٚیِم چیٖز یُس اَسہِ ترٛٲومٕژ چھِ نبی اکرم صلی اللہ علیہ وسلم، تُہۍ کٔرۍزیو اَتھ پٮ۪ٹھ غور کہ تیسری چیز بھی انہوں نے چھوڑی ہے، امت چھوڑی ہے اپنی۔ سُہ کوٚت گٔے؟ ٹوٹھ نبی صلی اللہ علیہ وسلم دُنیا پٮ۪ٹھ گوٚو، قرآن تہِ ترٛووُن تہٕ پنٕنۍ سُنت تہِ ترٛووُن، لیکن یُس امت تِمو، جس امت کی انہوں نے تشکیل دی تھی، وہ بھی چھوڑی۔ سُہ امت اگر أسۍ توڑنہٕ وٲلۍ بنو، سُہ سوٗز نہٕ تِمو تِتھ کٔنۍ پھٹرایکھ نہٕ کینٛہہ، سُہ سوٗز تِمو ملت واحدہ بٔنِتھ ترٛٲیکھ تِتھ کٔنۍ۔ وٕنکیٚن اگر أسۍ قرآن چھُ اَسہِ اکھ، سنت کو بھی ہم مانتے ہیں، اَسہِ چھُ یہِ تہِ مانُن کہِ سُہ امت مسلمہ یُس چھےٚ، تَوُک اتحاد تہٕ اتفاق سُہ برقرار تھاوُن تہٕ تِتھے کٔنۍ فرض اَسہِ پٮ۪ٹھ، یِتھ کٔنۍ قرآنٕچ حفاظت اَسہِ پٮ۪ٹھ فرض چھِ، یِتھ کٔنۍ سنتٕچ حفاظت اَسہِ پٮ۪ٹھ فرض، تِتھ کٔنۍ چھُ امت یکجا تھاوُن، یہِ تہِ چھُ اَسہِ تِتھے کٔنۍ فرض۔ امت کو بانٹنے والے جو ہیں، تِم چھِ تِتھی مجرم، یُس قرآنس گستاخی کرن وول مجرم چھُ، سنتس ترک کرن وول، سنتس گستاخی کرن وول مجرم چھُ، تِتھے کٔنۍ چھُ سُہ مجرم، سُہ مولوی صٲب مجرم، سُہ اکھ امام صٲب مجرم، یُس امتس وٕنکِس وقتہٕ توڑِ۔ کیونکہ نبی اکرم صلی اللہ علیہ وسلم نے قرآن بھی چھوڑا، سنت بھی چھوڑی اور امت مسلمہ بھی چھوڑی۔ اس لیے